پننٮ۪ن شُرٮ۪ن ہُنٛد بہار، شُرٮ۪ن ہٕنٛدۍ شُرٮ۪ن ہُنٛد بہار، تِہنٛدٮ۪ن شُرٮ۪ن ہُنٛد بہار۔ بہٕ گژھٕ ہا نہٕ زانٛہہ مَرُن کینٛہہ۔ لائی حیات قضا لے چلی چلی، نہ اپنی خوشی آئے نہ اپنی خوشی چلی۔ دیُت نہٕ اَسہِ قرآنس خٲطرٕ وقتہٕ۔ KAS officer, IAS officer بننہٕ خٲطرٕ چھُ 50-50 سبجیکٹس پرنہٕ یِوان اور اکھ اکھ سبجیکٹ یوٗت بوٚڑ آسان۔ ژےٚ پٔرِتھ 50-50 سبجیکٹ IAS بننہٕ خٲطرٕ، KAS بننہٕ خٲطرٕ، مگر قرآن کریم پرنہٕ خٲطرٕ چھے ژےٚ فرصت۔ اگر اللہ پاکن پرٛژھ قرآن کٔرِتھ، ٲٹھ ختم قرآن، دپان تٔمۍ ووٚن تورٕ اکھ لفظ اکھ، سُہ تھاوو تُہۍ تہٕ بہٕ سٲری یاد۔ دپان تٔمۍ دوٚپ، "آز نَے کرو، تیٚلہِ کر کرو؟ آز نَے کرو، تیٚلہِ کر کرو؟" اَسہِ سارنٕے چھُ فکر مند گژھُن، قرآن آز نَے ہیٚچھو تہٕ تیٚلہِ کر ہیٚچھو؟ نماز آز نَے پرو تہٕ تیٚلہِ کر پرو؟ دیٖن پننہِ زندگی منٛز آز نَے اَنو تہٕ تیٚلہِ کر اَنو؟ سُنت پننہِ زندگی منٛز آز نَے کرو، آز نَے اپناوو تہٕ تیٚلہِ کر اپناوو؟ نزل على رسوله۔ وقال تعالى: ولمن خاف مقام ربه جنتان۔ وقال تبارك وتعالى في موضع آخر: وجاء ربك والملك صفا صفا وجيء يومئذ بجهنم۔ وقال النبي صلى الله عليه وسلم: لعن عبد الدينار وعبد الدرهم وعبد الخميس، أو كما قال عليه الصلاة والسلام۔ حیات آئے قضا لے چلی چلے، نہ اپنی خوشی آئے نہ اپنی خوشی چلے۔ ہو عمر خضر تو ہو معلوم وقت مرگ، ہو عمر خضر تو ہو معلوم وقت مرگ، ہم کیا یہاں رہے، ابھی آئے ابھی چلے۔ قرآن کریمٕچ آیت کریمہ، چند آیت کریمہ کر مےٚ تۄہہِ برونٛہہ کنہِ تلاوت۔ اللہ پاک چھُ فرماوان اتھ أکِس آیتہِ منٛز، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ اے ایمان والیو، ایمان أنِو۔ اے ایمان والیو، ایمان أنِو۔ عجیب و غریب آیت چھِ۔ قرآن مجیدٕکۍ سورُے لب و لہجہ چھُ بڑٕ خوٗبصوٗرت انداز چھُ قرآن مجیدس، مگر کینٛہہ آیات چھِ تِم، تِمن ہُنٛد چھُ نِرالا اندازٕے آسان۔ یہِ چھِ یِژھٕے ہِش مثال کہِ ریش تھاون وٲلِس وَنو، "ریش تھاو سا۔" ہاں، تٔمِس چھُ گۄڈٕنیتھٕے ریش، چھُنہ؟ لباس لاگن وٲلِس، ییٚمِس لباس لٲگتھٕے آسہِ، تس وَنو، "ژٕ لاگ لباس۔" ٹوٗپۍ ییٚمِس لٲگِتھ آسہِ، تس وَنو، "ٹوٗپۍ لاگ۔" یہِ چھُ عجیٖب باسان۔ یِتھَے کٔنۍ فرمووُکھ، یا ایھا الذین آمنوا آمنوا، اے ایمان والیو، ایمان أنِو، اے ایمان والیو۔ اَمیُک مطلب کیٛاہ گوٚو؟ یہِ آیت مبارکہ چھِ أزکِس دورس پٮ۪ٹھ مکمل فٹ سپدان۔ یعنی یُس ایمان یژھان چھُ اللہ پاک، تمہِ ایمانٕچ وٕنہِ تہِ چھِ ایمان والٮ۪ن اندر کمی۔ آز چھُ ایمان یتھ متعلق پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم فرمو کہ یصبح الرجل مؤمنا ویمسی کافرا۔ یہِ چھُ سُہ دور چلان کہِ فرمووُکھ، ایمان وول آسہِ صُبحس نیرِ ایمان کِس حالتس منٛز، ییٚمہِ ساتہٕ شامنس پنُن گرٕ واپس آو، یہِ اوس نہٕ با ایمان کینٛہہ، یہِ اوس کٲفِر سپدیومُت۔ رٲژ منٛز اوس با ایمان، صُبحس ییٚمہِ ساتہٕ پننِس کاروبارس پٮ۪ٹھ درٛاو، زٔمیٖن ڈوٗرِس پٮ۪ٹھ درٛاو، دفتری کامٮ۪ن منٛز درٛاو، بازرس اندر درٛاو، شامنس اوس ایمان وول، صُبحس اوس غٲر ایمان وول۔ فرمووُکھ، ایمان نیرِ لوٗکن ہٕنٛدۍ دِلہٕ منٛز۔ کیٛاہ نیرِ؟ لوٗکن ہٕنٛدۍ دِلہٕ منٛز۔ پتہٕ روزِ تِتھَے کٔنٮ۪تھ، یِتھ کٔنۍ دزنہٕ پتہٕ دزن داغ باقٕے چھُ روزان۔ دوٗرِ چھِ فِکرِ تران کہِ أمِس اندر چھُ دزن داغ، یہِ چھُ دوٚدمُت یہِ اعضا۔ ایمان روزِ أتھۍ درجس منٛز پتہٕ۔ سُہ ایمان یُس أمِس گۄناہن نِش رُکایہِ ہے، سُہ ایمان یُس أمِس ظُلمہٕ نِش رُکایہِ ہے، سُہ ایمان یُس أمِس غلط وٕچھنہٕ نِش رُکایہِ ہے، سُہ ایمان آسہِ نہٕ أمِس اندر موجود۔ وۄنۍ یہِ زُبانہِ تہِ کہِ بہٕ چھُس ایمان وول، بہٕ چھُس مُسلمان، مگر حقیقی ایمان وول آسہِ نہٕ یہِ کینٛہہ۔ چونکہ ایمان چھُ اللہ پاک سُنٛد امانت۔ کیٛاہ چھُ؟ ایمان کیٛاہ چھُ؟ اللہ پاک سُنٛد امانت۔ اور قربِ قیامتٕچ علامتو منٛز چھُ یہِ چیٖز کہِ اللہ پاک نِیہِ یہِ امانت واپس وۄنۍ۔ کیٛاہ نِیہِ؟ واپس نِوان، تتہِ روٗدُے نہٕ کینٛہہ، تتہِ روٗد نہٕ کِہیٖنۍ۔ اس لیے حدیث قدسی چھُ فرمو اللہ پاکن بزبانِ پیغمبر علیہ الصلوۃ والسلام، فرموکن، یا ابن آدم، وجودک بینی، ژےٚ تہٕ مےٚ درمیان چھُ، وجودک بینی و بینک حجاب، ژےٚ تہٕ مےٚ درمیان چھُ اکھ پردٕ۔ کیٛاہ چھُ؟ کانٛہہ چیٖز گوٚو پردس ہُمہِ طرفہٕ چھُ یِوان، اَتھِ یِوان، ما چھُ یِوان؟ اگر أسۍ پنُن وجوٗد وٕچھو، وجوٗد اوس یہِ چیٖز کہِ الست بربکم قالوا بلی شہدنا۔ پروردگارن ہیٚژاو اَسہِ عالم ارواحس منٛز وعدٕ اکھ، اور اتھ پٮ۪ٹھ کرنٲیِن تٲیٖد تہِ أسۍ، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ اَسہِ ساروٕے ووٚنُس، اَسہِ دوٚپُس، پروردگارا، ژٕ چھُکھ سون پروردگار، پروردگارا، ژٕ چھُکھ سون۔ فرموو، مگر ییٚلہِ وجوٗد آو اِنسانس، بشکلِ اِنسان آو، کیٛاہ آو؟ بشکلِ اِنسان آو اِنسان وجوٗدس منٛز، تہٕ یہِ سپدیو پردٕ حٲیِل اللہ پاکس تہٕ بندس درمیان۔ وۄنۍ چھُ پرٛزناوُن مُشکِل، وۄنۍ چھُ وٕچھُن مُشکِل۔ اس لیے ییٚلہِ نہٕ اللہ پاک وٕچھہونٕے، پرٛزناوہونٕے، مُشکِلات ہیٚکن یِتھ کہِ یُس سُہ قُرب اوس بندس تہٕ اللہ پاکس درمیان، مُمکِن چھُ تتھ ہیٚکہِ دوٗرٮ۪ر تہِ لٔگِتھ۔ اِنسان لوٚگ پنُن ظٲہِر سوارنس کُن وۄنۍ۔ میون بُتھ گژھِ اٹریکٹِو آسُن، میٲنۍ پلو گژھن اٹریکٹِو آسٕنۍ، میون لباس گژھِ اٹریکٹِو آسُن، میون ہر کانٛہہ چیٖز گژھِ اٹریکٹِو آسُن، میٲنِس میادس گژھِ بہتریٖن غذا میلُن، میٲنِس ٲسس گژھِ بہتریٖن مِٹھاس میلُن، میانٮ۪ن چشمن گژھِ خوٗبصوٗرت لذت اور حسیٖن جمیٖل وادیہ میلٕنۍ۔ یہِ آو أتھۍ ظٲہِرٕکِس جسمس لوٚگ پرستش کرنہِ، یہِ بنوون پنُن معبوٗد۔ کیٛاہ بنوون؟ اس لیے فرموو، لعن عبد الدینار و عبد الدرہم و عبد الخمیص۔ فرمووُکھ لعنت، فرموو اللہ پاک، لعنت چھُ تٔمِس اِنسانس یُس پونٛسن ہُنٛد پُجٲری بنیو۔ ییٚمِس أمِس عبادت ٲس کرٕنۍ، سُہ اوس اللہ پاک سُنٛد ذات، مگر أمۍ لٲج راتھ دۄہ کرٕنۍ عبادت پونٛسس پتہٕ۔ أمِس چھَنہٕ پتہٕے راتھ کر چھِ، أمِس چھَنہٕ پتہٕے صبح کر آو، گاش کر پھوٚل، کِہیٖنۍ چھَنہٕ پتہ أمِس۔ صبح پھوٚل تہٕ راتھ گٔے ادا، اتہِ کیٛاہ بیوٗٹھُکھ راتھ دِتھ؟ شامنس اوس ژیر تام کٲم کران، دُنیا سوارنس منٛز اوس لٔگِتھ، مگر صبحس ووٚتھ نہٕ پتہٕ۔ اللہ پاک کوٚرُن نہٕ یاد کینٛہہ۔ جسمٕچ پرورش کٔرٕن زبردست، جسمس دیُتُن سکوٗن، راحت دِنٕچ کوٗشش کٔرٕن۔ لعن عبد الدینار و عبد الدرہم، اور درہم سُنٛد یُس پُجاری بنیو، اللہ پاکن فرموو أمِس پٮ۪ٹھ تہِ لعنت۔ و عبد الخمیص، ژادر پچن ہُنٛد غلام بنیو، پلون ہُنٛد غلام بنیو، خواتین جوڑن ہٕنٛز غلام بنے، پلو جوڑن ہٕنٛز۔ ہُہ تہِ گژھِ مےٚ خوٗبصوٗرت آسُن، یہِ چیٖز تہِ گژھِ مےٚ خوٗبصوٗرت۔ فرموو، یِمن سارنٕے پٮ۪ٹھ چھُ لعنت۔ کیٛاہ چھِ یِوان سارنٕے پٮ۪ٹھ؟ اللہ کہِ اللہ پاک چھُنہٕ سہل سہل بندن پٮ۪ٹھ لعنت یژھان۔ لعنتُک مطلب گوٚو یہِ چیٖز کہِ یہِ اِنسان گوٚو اللہ پاک سٕنٛز رحمت نِش کوسوں دوٗر، وۄنۍ یی نہٕ رحمت قریٖب۔ اس لیے سٲنۍ اسلاف فرماوان برونٛہہ کالہِ، دپان ٲسۍ، اللہ پاک سُنٛد غضب چھُنہٕ جلدی یِوان کینٛہہ۔ اللہ پاک سُنٛد غضب اوس نہٕ تتھ زمانس منٛز جلدی یِوان کینٛہہ۔ تتھ اوس کینٛہہ وجوہات۔ تِم چھِ لیکھان کینٛہہ وجوہات ٲسۍ کہِ سٲنۍ حٲج صٲب ٲسۍ صبحو گٔژھِتھ مسجد پاکس کُن تشریف دِوان۔ سانہِ گرچہِ خواتین آسہٕ صبحس گرن منٛز نماز پران، قرآن مجیدٕچ تلاوتہِ ہن کران۔ ییٚلہِ سون حٲج صٲب درٛایاو مسجد منٛز پنُن پاے ترٛایان، پنُن کھور ترٛایان، یہِ اوس منٛگان پروردگارس، "اللهم افتح لي أبواب رحمتك"، پروردگارا، بہٕ چھُس ژےٚ چانہِ رحمتُک سوال کران ژےٚ۔ اتھ گرس منٛز بیوٗٹھ یہِ، ژور رکعت نماز، 10 رکعت نماز، ژور رکعت نماز، اور امہِ پتہٕ مغرب پانٛژھ رکعت نماز کرن ادا۔ پروردگارس منٛز رحمت، ییٚلہِ واپس گژھان اوس گرس منٛز دٲخل، گرس منٛز آسہٕ أمِس سۭتۍ رحمتہٕ تہِ گژھان۔ کیازِ؟ اس لیے کہ ییٚلہِ شیٖن پٮ۪وان چھُ، شیٖن آسہِ پٮ۪وان پٮ۪وان، پتہٕ ییٚلہِ گرس منٛز دٲخل گژھو، دپان چھِس، ٹھہراو کر ذرا، پلون دِ، پلو جاڑُکھن، پلو دٕنُکھن، ٹوٗپۍ دٕنُن۔ کیٛاہ حض یہِ؟ اس لیے کہ پلون چھُ شیٖن، ٹوپہِ چھُ شیٖن۔ انسان آسہِ نٮ۪بر کن، گرد و غبار اوس، یہِ اوس پکان، گرد و غبار کھوٚت أمِس پلون۔ یِتھے کٔنۍ ییٚلہِ انسان مسجد پاکس منٛز یِوان چھُ، اللہ پاک سٕنٛز رحمت تہٕ انواراتن ہُنٛد نزول چھُ اتہِ آسان۔ ییٚلہِ واپس گژھان چھُ، رحمت تہٕ برکات تہٕ انوارات ہٮ۪تھ چھُ گرٕ واپس گژھان۔ گرچہِ خواتین ییٚمہِ ساتہٕ نماز آسہٕ پران، پتہٕ ٲسۍ قرآن مجیدٕچ تلاوت کران، پتہٕ ٲسۍ سٲنۍ بچہِ تہِ قرآن مجیدٕچ تلاوت کران۔ فرمووُکھ، ہورٕ تہِ گٔے برکت، یورٕ تہِ گٔے برکت۔ اللہ تعالیٰ سُنٛد غضب اوس واریاہ کم یِوان۔ آز چھِ غضب زیادٕ، رحمتہٕ کیٛاہ چھِ؟ واریاہ کم رحمتہٕ چھِ۔ اس لیے فرمووُکھ، تِم گرٕ چھِ منحوس گرٕ، یِمن گرن منٛز نہٕ رۄب سٕنٛز عبادت یی کرنہٕ، یتھ منٛز نہٕ عبادت کرن وٲلۍ یا عبادت کرن واجہِ آسن کینٛہہ، سُہ گرٕ چھُ، تتھ گرس پٮ۪ٹھ چھُ اللہ پاک سُنٛد غضب نٲزِل گژھان، رحمتہٕ چھنہٕ توٚت نٲزِل گژھان، رحمتہٕ چھنہٕ نٲزِل گژھان۔ اس لیے کوٗشش چھِ کرٕنۍ پننٮ۪ن گرن منٛز چھِ رحمتٕے نی۔ ہر وقتہٕ، فجر ٲسۍتن، ظہر ٲسۍتن، عصر ٲسۍتن، مغرب ٲسۍتن، اور پتہٕ عشاء ٲسۍتن، ضروٗر نِمو مسجد منٛز تشریف، پتہٕ پرو یہِ دعا، "اللهم افتح لي أبواب رحمتك"، پروردگارا، بہٕ چھُسے چانہِ رحمتُک دروازٕ کھولنُک ژےٚ سوال کران، مےٚ پٮ۪ٹھ کر رحمتن ہُنٛد نزول، تاکہ مےٚ پٮ۪ٹھ تہِ گژھن رحمتہٕ نٲزِل، اور پتہٕ ییٚلہِ بہٕ گرٕ گژھٕ تہٕ توٚت تہِ گژھِ رحمت چٲنۍ دٲخل۔ اسے فرموو، "لعن عبد الدینار وعبد الدرهم وعبد الخميصة"۔ پلون ہُنٛد پُجٲری، اتھ پٮ۪ٹھ فرمووُکھ لعنت۔ لعنت چھُنہٕ یوں ہی فرماوان اللہ پاک کینٛہہ، بلکہ فرمووُکھ واریاہ کینٛہہ تِم چیٖز کہ مستورات چھِ کُنہِ ساتہٕ ونان شراپچس تہِ لعنت، چھُنہ؟ شُرۍ کوٚر تنگ تہٕ لعنت پیٚیہِ۔ اُکُن یُکُن چیٖز گوٚو کانٛہہ تہٕ لعنت پیٚینَس۔ گٲو تُج لتھ، تھن ٲسۍ تٔمۍ سٕنٛدۍ زخمی، مُمکِن چھُ زخمی تہِ آسن گٔمٕتۍ، پھوٚل تہِ آسہِ ہا، دانہٕ پھوٚل آسہِ ہا درٛامُت، تٔمۍ تُج لتھ تہٕ لعنت پیٚیہِ أمِس۔ تٔمۍ سُنٛدُے دۄد تہِ کران استعمال، تٔمۍ سٕنٛدۍ لعنت تہِ کران۔ دۄد آو نیٖرِتھ، لعنت پیٚینَس۔ ہاں؟ ترٛیش آیہِ، اگر تَتھ گرٛٮ۪کھ کھٔژ زیادٕ پَہَن تہٕ لعنت پیٚینَس۔ فرمووُکھ، ییٚلہِ بندے خدا کیٛاہ کَرِ؟ ییٚلہِ اکھ اِنسان لعنتُک لفظ استعمال کران چھُ، پتہٕ چھِ یِم واریاہ لعنتہٕ سَمان۔ اور اگر یہِ حقیقی طور پر یَس پٮ۪ٹھ أمِس لعنتُک لفظ استعمال کوٚر، سُہ لعنتس قٲبِل اوس کہِ أمِس پٮ۪ٹھ چھِ لعنت وسان، یہِ چھُ خۄداے سٕنٛز رحمتہٕ نِش کوسہٕ دوٗر گژھان۔ اگر نہٕ یہِ صاحب یا یہِ چیٖز لعنتُک مستحق اوس کینٛہہ، تیٚلہِ چھِ یہِ لعنت گژھان، پھیران چھُ آسمانس منٛز۔ پروردگارا، مےٚ نَے ٹھِکانَے کُنہِ جایہِ۔ اہن حظ، اگر فایر کوٚر نہ کٲنٛسہِ، تَتھ چھُنہ کانٛہہ ٹھِکانہٕ آسان، پیٚیہِ نہ سُہ کُنہِ نہ کُنہِ جایہِ، چاہے اِنسانَس پٮ۪ٹھٕے کوٚرُن تہٕ اِنسانَس لَگہِ کُنہِ جایہِ۔ یعنی یُس تہِ چیٖز کٔنۍ لگاو ہیوٚر کُنَتھ، تَتھ چھُ کانٛہہ نَتہٕ کانٛہہ ٹھِکانہٕ آسان۔ یُس تہِ چیٖز دُنیاہَس منٛز وجوٗدَس منٛز چھُ، تَتھ چھُ کانٛہہ نَتہٕ کانٛہہ ٹھِکانہٕ، چھا کِنہٕ کِہیٖنۍ نہٕ؟ اگر تُہۍ کلام تہِ کٔرِو، کلامٕکۍ انداز تہِ چھِ الگ الگ آسان۔ کٲنٛسہِ سۭتۍ کٔرِو خۄشوُن کلام، تَتھ چھُ جایہِ مقام دِل آسان، اور دِلَس منٛز چھِ أمِس اِنسانَس وَنَن وٲلِس مُتعلِق رٕژَر یِوان۔ اگر تُہۍ کانٛہہ جاہلانہ کلام یا غصہٕ کِس اندازَس منٛز، ناراضگی ہٕنٛدِس اندازَس منٛز کانٛہہ کلام کٔرِو، تَمِکۍ اثرات تہِ چھِ جسمَس پٮ۪ٹھ پٮ۪وان۔ اس لیے وَنو، ییٚمہِ ساتہٕ لعنتُک لفظ استعمال کران چھِ، چاہے سُہ مستورات ٲسۍتن، مرد ٲسۍتن، اگر واقعتاً سُہ چیٖز یا سُہ اِنسان لعنتُک مستحق چھُ، تہٕ تٔمِس پٮ۪ٹھ چھُ پٮ۪وان۔ لیکن اگر نہٕ وۄنۍ لعنتُک مستحق چھُنہٕ کینٛہہ، تیٚلہِ چھِ یہِ نژان آسان یہِ لعنت، پتہٕ چھُ پروردگارس وَنان، پروردگارا، بہٕ کوٚت حظ گژھٕ؟ نہ حظ مےٚ نَے جایہِ مقامٕے چھُنہٕ کُنہِ جایہِ، یوٚتَس بہٕ وسہٕ ہا۔ فرمووُس، ییٚمہِ ٲسہٕ منٛز درٛایَکھ، تٔتھۍ ٲسَس پٮ۪ٹھ گژھ واپس۔ أمِس اِنسانَس چھِ یہِ لعنت واپس گژھان۔ سمجھ آوا؟ اس لیے لعنت مطلب گوٚو خۄداے سٕنٛز نعمتہٕ نِش دوٗری۔ کیٛاہ فرمووُکھ؟ دوٗری۔ اور حدیث پاکس منٛز فرمووُکھ، یا معشر النساء تصدقن، خواتینو، صدقہٕ تہٕ خیرات ٲسۍزیو واریاہ زیادٕ کران۔ فإني أريتكن من أكثر أهل النار۔ مےٚ ہسا وٕچھوٕ تۄہہِ اکثر و بیشتر خواتیٖنن ہُنٛد تعداد وٕچھُکھ زیادَے پہن جہنمس منٛز، ییٚمہِ ساتہٕ معراج کوٚرُکھ۔ فرموو، اَمیُک کیٛاہ وجہ چھُ؟ فرمووُکھ، نمبر اکھ چھُ وجہ، تكثرن اللعن وتكفرن العشير۔ زٕ وجوہات چھِ خاص طور پر۔ فرموو، اکھ چھُ یِمن لعنتُک لفظ زبانہِ پٮ۪ٹھ زیادٕ آسان، ہۄتھ تہِ لعنت، یتھ تہِ لعنت، یتھ تہِ لعنت، ہۄتھ تہِ لعنت۔ دوٚیِم فرمووُکھ، پننٮ۪ن خاندارن ہٕنٛز چھِو تُہۍ نافرمٲنی کران۔ خاندار سُنٛد مانُن تہٕ زانُن چھُو نہٕ تۄہہِ۔ اس لیے فرموو، یِمن قومن پٮ۪ٹھ، یِمن خواتیٖنن پٮ۪ٹھ چھِ اللہ پاک سٕنٛز لعنت برسان، لعنت برسان۔ دوستو، زندگی چھِ مختصر، زندگی چھِ واریاہ مختصر، واریاہ زیادٕ مختصر چھِ زندگی۔ اتھ زندگی چھِ قدر کرٕنۍ۔ اس لیے صحابہ فرماوان، ییٚمہِ ساتہٕ وٕچھان ٲسۍ، دپان ٲسۍ، سانہِ زندگی ہُنٛد نتیٖجہٕ کیٛاہ چھُ؟ پتہٕ ٲسۍ کانٛہہ صحابی فرماوان، پروردگارا، بہٕ گژھٕ ہا میٚژ آسُن، یتھ نہٕ کانٛہہ پُرسانہِ حالٕے آسہِ ہے۔ پروردگارا، بہٕ گژھٕ ہا کانٛہہ جانور آسُن، یُس لُکھ ذبح کرن تہٕ کھیٚیِنس تہٕ شرٛپہِ ہٮ۪کھ تہٕ بس۔ أڑۍ ٲسۍ فرماوان، پروردگارا، بہٕ گژھٕ ہا گاسہٕ آسُن۔ کیٛاہ گژھٕ ہا؟ گُپن کھٮ۪ن تس تہٕ نام و نشانٕے ختم۔ اکھ ٲسۍ فرماوان، خدایا، بہٕ گژھٕ ہا کھٔزٕر کُل آسُن۔ کیٛاہ گژھٕ ہا؟ کھٔزٕر کُل آسُن۔ کھٔزٕر کھیٚیَن لُکھ اور لٔکٕر یی ہا کُنہِ بلڈنگ بناونس منٛز، یہِ ہا تِمن بکار۔ یہِ چھُ حضرت ابابکر صدیق رضی اللہ، ٲسۍ فرماوان، پروردگارا، بہٕ گژھٕ ہا کھٔزٕر کُل آسُن۔ کیٛاہ گژھٕ ہا؟ کھٔزٕر کُل آسُن، کہِ لُکھ کرن کھٔزٕر استعمال اور لٔکٕر لاگن پنٕنۍ بلڈنگ بناونس منٛز۔ ٲخرتُک خوف اوس زبردست۔ اللہ پاک سٕنٛدِس دربارس منٛز کھڑا گژھنُک سٮ۪ٹھاہ خوف اوس کہِ کِتھ کٔنۍ نٹھ ٲس اژان۔ وجاء ربك والملك صفا صفا۔ ییٚلہِ پروردگار یی، فرشتہٕ یِن صف بستہ۔ تِمن اوس ٲخرتُک یقیٖن، اَسہِ چھُ ٲخرتس متعلق علم، تہٕ علمس تہٕ یقیٖنس منٛز چھُ واریاہ آسمان زٔمیٖن فرق۔ أسۍ چھِ کِتابن منٛز پران، تِمن اوس دِلس منٛز آسان، تِمن اوس باڈی پٮ۪ٹھ تِم اثرات مرتب سپدان۔ ییٚلہِ انسان با ایمان آسان چھُ، تَمِکۍ اثرات چھِ چہرس پٮ۪ٹھ تہِ، بٕتھِس پٮ۪ٹھ تہِ یِوان، تَمِکۍ اثرات چھِ أچھن پٮ۪ٹھ تہِ یِوان، تَمِکۍ اثرات چھِ اَتھن پٮ۪ٹھ تہِ یِوان، تَمِکۍ اثرات چھِ جسمہٕ کِس باقٕے باڈی ہٕنٛدٮ۪ن باقٕے اعضاہن پٮ۪ٹھ تہِ یِوان۔ ییٚلہِ انسان با ایمان آسہِ، ییٚلہِ انسان با ایمان آسہِ، اس لیے تِمن ٲس نٹھ آسان، وجیء ربک والملک، وجیء یومئذ بجہنم۔ ییٚلہِ تِم بوزان ٲسۍ کہِ جہنم یی اننہٕ اور تتھ منٛز یِن لُکھ لگاونہٕ، تِمن ٲس نٹھ آسان۔ اس لیے فرماوان، بہٕ گژھٕ ہا گاسہٕ آسُن، بہٕ گژھٕ ہا میٚژ آسُن، میون نام و نشانٕے گژھِ نہٕ آسُن۔ یا صحابہ ٲسۍ ونان، کاش کہ میری ماں نے مجھے جنا ہی نہ ہوتا، کاش کہ میری ماں نے مجھے جنا ہی نہ ہوتا۔ اور حضرت ابابکر صدیق ٲسۍ فرماوان، بہٕ گژھٕ ہا کھٔزٕر کُل آسُن، کھٔزٕر کرِہن لُکھ استعمال اور مےٚ بناوہن لٔکٕر، کُنہِ مکانس یی ہا کٲم۔ تِمن متعلق آو، ٹھیٖک چھُ، ژےٚ چھے یوٗتاہ خوف، ولمن خاف مقام ربہ جنتان۔ ہر أکِس انسانس مِلہِ اکھ اکھ جنت۔ فرموس، ژےٚ مِلنی زٕ جنت۔ کیٛاہ مِلنی؟ ژےٚ چھے یوٗتاہ خوف، ژےٚ گوٚوُے پروردگار رٲضۍ، ژےٚ چھِ وۄنۍ زٕ جنت۔ کیٛاہ چھِ وۄنۍ؟ زٕ جنت۔ دوستو، اَسہِ تہِ چھُ اَکہِ دۄہ نتہٕ اَکہِ دۄہ ییٚمہِ دُنیا منٛز نیرُن۔ لائی حیات قضا لے چلی چلے، نہ اپنی خوشی آئے، نہ اپنی خوشی چلے۔ نہ کس چھُ پتہ کہِ موت کمہِ ساتہٕ یی۔ قضا آو، نیر سا۔ پننہِ مرضی درٛاوا یہِ، پننہِ مرضی آوا یہِ دُنیاہس منٛز؟ أمِس نَے مرضی ٲسٕے دُنیاہس منٛز یِنٕچ، نہ چھِ أمِس مرضی وۄنۍ ییٚمہِ ساتہٕ دُنیاہس منٛز آو، بہٕ گژھٕ ہا نہٕ ییٚتہِ نیرُن، بہٕ گژھٕ ہا بہار وٕچھِنۍ۔ تو عمر خضر تو معلوم ہو وقت مرگ۔ اگر أمِس خضر علیہ الصلوۃ والسلام ہُنٛد عمر مبارک تہِ مِلہِ، سمجھ آوا؟ حضرت خضر علیہ الصلوۃ والسلام، یِمن خواجہ خضر ونان چھِ أسۍ، تِم ٲسۍ نیک انسان۔ کینٛہہ چھِ فرماوان تِہُنٛد شُمار چھُ انبیاہن منٛز، مگر تِمن مِلے طویل امت، طویل عمر مِلے تِمن۔ کینٛہہ چھِ فرماوان تِہُنٛد انتقال گوٚو، کینٛہہ چھِ فرماوان نہ، تِم چھِ وُنہِ تہِ حیات۔ خیر، مےٚ چھُنہٕ تَتھ سۭتۍ بحث کینٛہہ، مگر زندگی مِلے تِمن واریاہ زیادٕ، زندگی مِلے واریاہ زیادٕ۔ فرمووُکھ، ہم یہاں آئے، ہم یہاں کہاں آئے؟ ابھی آئے تھے، ابھی چلے۔ سمجھ آوا؟ أسۍ آیہِ راتھ تہٕ آز چھِ واپس۔ کٕہٕنۍ چھُنہٕ یژھان راتھ آو تہٕ آز نیرِ واپس۔ اس لیے پننہِ زندگی ہٕنٛز چھِ فکر کرٕنۍ، پننہِ زندگی ہٕنٛدۍ لمحاتن ہٕنٛز چھِ فکر کرٕنۍ۔ پننٮ۪ن زندگی ہٕنٛدٮ۪ن لمحاتن ہٕنٛز چھِ فکر کرٕنۍ۔ اس لیے فرموو، "لعن عبد الدینار وعبد الدرهم وعبد الخمیص"۔ انسان گژھِ نہٕ جسمُک پُجٲری بنُن کینٛہہ۔ پُجٲری گژھِ نہٕ بنُن انسان کینٛہہ۔ کۭتیاہ وٕچھ اَسہِ سانٮ۪ن أچھن برونٛہہ کَنہِ چھُ مران۔ اکھ خاتوٗن ٲس اَکہِ دۄہ، سۄ ٲس مَس رَٹان اور بٕتھِس چوب دِوان۔ پرٛژھناس، "کیٛازِ حظ چھَکھ وَدان ییٖژاہ؟" دوٚپُن، معلوٗم سپدے، ییٚلہِ معلوٗم کوٚر، دوٚپُن، أمۍ سٕنٛدۍ بَچَن کھیوٚو زَہر۔ کیٛاہ کھیوٚون؟ زَہر کھیوٚون۔ اَمی موٗجوٗب چھُ واویلا کران۔ اَتھ کوٚر پیغمبر علیہ السلام منع، فرمووُکھ، سُہ چھُنہٕ اَسہِ منٛز کینٛہہ۔ من لطم الخدود، یُس ہسا بٕتھِس چوب دی۔ کیٛاہ دی؟ غم وِزِ کیٛاہ دی؟ بٕتھِس چوب دی۔ اور دوٚیِم فرمووُکھ، وشق الجیوب، یُس پَلو ژَٹہِ، سُہ تہِ چھُنہٕ اَسہِ منٛز کینٛہہ۔ اَتھ کوٚرُکھ منع شریعتس منٛز۔ پیغمبر علیہ السلام کوٚر یِمن چیٖزن منع کہِ یہِ چیٖز دیُت اللہ پاکن، اگر کُنہِ ساتہٕ اللہ پاکن واپس تہِ نیوٗ، ٲخٕر کار توٗرۍ چھُ سارنٕے گژھُن۔ ٲخٕر کار کیٛاہ چھُ؟ اَسہِ نہ چھُ روزان خوشی منٛز، حدوٗد چھِ أسۍ تَمہِ وِزِ تہِ پار کران اور غمی منٛز تہِ چھِ حدوٗد پار کران۔ خوشی وِزِ ناچ نغمہٕ چھُ آسان فنکشنن پٮ۪ٹھ اور خانٛدرن منٛز۔ کیٛاہ پیغمبر علیہ الصلوۃ والسلام کوٚر نا حضرت فاطمہ ہس خانٛدر؟ حضرت رقیہ ہس کوٚرُکھ نا خانٛدر؟ یِم خانٛدر کٔرِکھ نا، پننٮ۪ن دخترانن کوٚرُکھ نا خانٛدر؟ کیٛاہ تتھ خانٛدرس منٛز اوسا ناچ نغمہٕ اوسا؟ خداے سٕنٛز نافرمٲنی ٲسا؟ تِم خانٛدر ؤتھیا نکھٕ کِنہٕ کِہیٖنۍ نہٕ؟ ؤتھیا نکھٕ؟ شُرۍ تہِ ضایع۔ اس لیے اگر نہٕ کُنہِ خانٛدرس منٛز گٮ۪وُن تہٕ رِوُن تہٕ ناچ نغمہٕ آسن، کیٛاہ خانٛدر گژھِ نا؟ ییٚلہِ سٲنِس پیغمبر علیہ السلام خانٛدر سپدیو، تِہنٛدٮ۪ن دخترانن ہُنٛد خانٛدر سپدیو، تِمو خوشی ہٲو، خوشی کِتھ کٔنۍ چھِ مناوٕنۍ، غم ہٲوِکھ، غم کِتھ کٔنۍ چھِ مناوٕنۍ، کیٛاہ تِمن گٔے نا خانٛدر؟ یُتُے یوت نہٕ کینٛہہ، پیغمبر علیہ الصلوۃ والسلامو، تِمن ٲسۍ نو اولاد ٲسِکھ، کینٛہہ ٲسۍ کورِ، کینٛہہ ٲسۍ فرزند، اور ستن پرنووُکھ پننہِ زندگی منٛز جناز، ستن پرنووُکھ پننہِ زندگی منٛز جناز۔ پتہٕ ہووُکھ غم کِتھ کٔنۍ چھُ مناوٕنۍ، خوشی کِتھ کٔنۍ چھِ مناوٕنۍ۔ أکِس ہیوٚکُکھ نہٕ جناز پننہِ زندگی منٛز، تٔمِس تہِ گوٚو انتقال پننہِ زندگی منٛز، ٲٹھن گوٚو انتقال پننہِ زندگی منٛز، مگر أکِس فرزندس ہیوٚکُکھ نہٕ جناز پرنٲوِتھ۔ تمہِ وقتہٕ ٲسۍ تِم دعوتی سفرس پٮ۪ٹھ أکِس علاقس منٛز، اس لیے ہیوٚکُکھ نہٕ پانہٕ جناز پرنٲوِتھ کینٛہہ۔ ٲٹھ اولاد یِم دُنیا منٛز درٛاے، تمہِ وِزِ چھُ پیغمبر علیہ السلام دُنیاہس منٛز موجوٗد۔ اولاد سُنٛد کوٗتاہ دود چھُ آسان؟ ییٚمِس وۄنۍ اولاد ٲٹھ یِم دُنیا منٛز نیرن اور پانہٕ آسن حیات، تِمن کوٗتاہ غم آسہِ؟ لیکن غم منووُکھ یِتھ کٔنۍ اللہ پاک سٕنٛز رضامندی ٲس، یِتھ کٔنۍ اللہ پاک سٕنٛز رضامندی ٲس۔ یہِ ہووُکھ تہٕ گوٚوُکھ، لوٗکو تۄہہِ تُہنٛزِ زندگی منٛز یِن غم تہِ، تُہنٛزِ زندگی منٛز یِن خوشی تہِ، خوشی تہِ منٲوزیو تِتھَے کٔنۍ، یِتھ کٔنۍ پیغمبر دو جہاں صلی اللہ علیہ وسلم خوشی منٲوِتھ گٔے، اور غم تہِ منٲوزیو تِتھَے کٔنۍ، یِتھ کٔنۍ پیغمبر علیہ الصلوۃ والسلام غم منٲوۍ۔ ایمان چھُ ونان أتھۍ چیٖزس، اس لیے فکر چھِ کرٕنۍ۔ کُنہِ ساتہٕ چھُ سونٛچُن یہِ چیٖز۔ اکھ صاحب اوس أکِس بُزرگس سۭتۍ عمرہ خٲطرٕ گوٚمُت۔ دَپان، تٔمۍ کٔر تَتہِ واریاہ محنت، واریاہ زیادٕ محنت کٔرٕن۔ اور ییٚلہِ محنت کٔرٕن، دَپان، ٲٹھ ختمہِ قرآن کٔرِنۍ، 20 دۄہن منٛز کٔرِنۍ ٲٹھ ختمہِ قرآن۔ عام اِنسان اوس۔ دَپان، مےٚ پرٛژھُس اَکہِ دۄہ، دوٚپُن، مےٚ دوٚپُس، ژٕ چھُکھ واریاہ محنت کران، نہ حظ، تہجد تہِ چھُکھ پران، نوافل تہِ چھُکھ پران، طواف تہِ کٔرِتھ ییٖتیٛاہ تہٕ ہُتیٛاہ، عمرہ تہِ کٔرِتھ ہُتیٛاہ تہٕ یوٗتاہ، اور وۄنۍ پوٚرُکھ قرآن مجید تہِ کٔرِتھ ٲٹھ ختم۔ اس لیے دوستو، زندگی چھِ مختصر، اتھ زندگی چھِ قدر کرٕنۍ، اسہِ سارنٕے چھِ قدر کرٕنۍ۔ یِم چھِ کینٛہہ ایام آسان، ونٛدٕکۍ ایام آسان، اللہ اللہ کرو خوب۔ اگر نہٕ قرآن ہیٚچھمُت چھُ، قرآن ہیٚچھنٕچ کوٗشِش کرو۔ سون وقت چھُ اکثر گُزران دُکانن پٮ۪ٹھ، سون وقت چھُ اکثر گُزران چوراہن پٮ۪ٹھ، ہۄتھ تہٕ کانٛگٕر تٔپِتھ تہٕ بُخارِ تل بِہِتھ تہٕ اے سی تل بِہِتھ تہٕ حمامس منٛز بِہِتھ۔ مگر زانٛہہ کہِ کے ایس آفیسر بننہٕ خٲطرٕ، I A S officer بننہٕ، یہِ کوٚرُے نہٕ مےٚ ژےٚ منع کینٛہہ، مگر ییٚلہِ ژےٚ یوٗتاہ وقت ہۄتھ خٲطرٕ دِتُتھ، میٲنِس قرآن پرنس خٲطرٕ دِتھا کینٛہہ وقت کِنہٕ کِہیٖنۍ؟ دِتا اَسہِ وقت؟ اگر نہٕ وقت دیُت، یا قوم اتخذوا هذا القرآن مهجورا، فرمووُکھ پیغمبر علیہ الصلوۃ والسلام کرِ روزِ قیامت امتس متعلق ییٚتہِ سفارشی کرن، تتس کرن یِمنٕے خلاف مقدمہٕ دٲیِر، پروردگار، یہِ چھے سۄ امت یِمو میانہِ پتہٕ پسِ پُشت قرآن مجید ترٛوو۔ طاقوں میں سجایا جاتا ہوں، ہاں، پاروں میں سجایا جاتا ہوں۔ پارٕ آسہٕ أتھی آسان پیٚمٕژ، طاقس پٮ۪ٹھ اوس قرآن مجید۔ ؤری واد گٔے قرآن کریٖمس کٔرٕکھ نہٕ تلاوت۔ رمضان چھُ یِنہٕ وول، رمضان ٹُو رمضان چھِ تلاوت کران۔ یہِ چھُ قرآنس سۭتۍ ناانصٲفی۔ قرآنس سۭتۍ چھَنہٕ ناانصٲفی کینٛہہ، پننِس پانس سۭتۍ چھو ناانصٲفی۔ اس لیے قرآنس دِیِو سُہ درجہٕ یُس اللہ پاکن تس دیُتمُت چھُ۔ قرآنس دِیِو سُہ درجہٕ یُس پیغمبر نبی آخر الزمان قرآنس درجہٕ دیُتمُت چھُ۔ اور دیٖنس دِیِو سُہ درجہٕ یُس رحمت دو عالم صلی اللہ علیہ وسلم دیٖنس درجہٕ دیُتمُت چھُ۔ میون ہر کانٛہہ زندگی ہُنٛد ہر کانٛہہ لمحہٕ گژھِ دیٖنس مُطٲبِق گُزرُن، اس لیے کہ مےٚ چھُ روزِ قیامت اللہ پاکس برونٛہہ کَنہِ کھڑا گژھُن، ییٚتٮ۪س تمام انبیاء آسن، ییٚتٮ۪س تمام شہداء آسن، ییٚتٮ۪س تمام اولیاء آسن، ییٚتٮ۪س تمام فرشتہٕ آسن، مےٚ تہِ چھُ تتھ دربارس منٛز اکہِ وقتہٕ کھڑا گژھُن۔ اس لیے کوٗشش چھِ کرٕنۍ پنٕنۍ زندگی سُدھارنٕچ۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ مےٚ تہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.